ٹھیٖک۔ مےٚ سوٗنٛچ آز کَرو لایِو، وۄنۍ جُڑیو نہٕ اَسہِ سۭتۍ لایِو سٹریٖم پٮ۪ٹھ کٕہٕنۍ۔ اگر کانٛہہ سُہ وَنہِ آواز چھےٚ یِوان، مےٚ چھُنہٕ یِتھ پٲٹھۍ شو گژھان کٕہٕنۍ لایِو سٹریٖم پٮ۪ٹھ۔ اگر کانٛہہ جُڑیو سُہ وَنہِ آواز چھےٚ یِوان کِنہٕ نہ۔ گۄڈٕنیتھ چھُ اَتھ تھوڑا ٹایم لگان نوٹِفِکیشن گژھنَس، کیٛازِکہِ آز دۄہَس کٔرۍ مےٚ زٕ ویٖڈیو اَپلوڈ شاید، تَوَے۔ وٕنہِ چھُنہٕ شوے گژھان کانٛہہ لایِو سٹریٖم پٮ۪ٹھ۔ سٲری چھِ زیرہ شۄنٛگِتھ مےٚ وَرٲے۔ بٕے اکھ زیرہ ہُشارَے۔ کانٛہہ جُڑیا اَسہِ سۭتۍ کانٛہہ کِنہٕ نہ؟ مےٚ چھِنہٕ یِتھ پٲٹھۍ گژھان کومٮ۪نٛٹ وغیرہ وٕنہِ شو کینٛہہ۔ جُڑیوا کانٛہہ کِنہٕ نہ؟ کِنہٕ سٲری چھِ شۄنٛگِتھ؟ کومٮ۪نٛٹ لَجہِ شو گژھنہِ۔ 77 نفر جُڑے اَسہِ لایِو سٹریٖم پٮ۪ٹھ وٕنکیٚنَس۔ سٲری چھِ پرٛاران عیٖد کر چھِ، عیٖد کر چھِ۔ یہِ زَن دٔرِو بیٚیہِ اکھ دۄہ، پَتہٕ کیٛاہ گژھِ؟ أسۍ گژھو خۄش آسٕنۍ، بیٛاکھ دۄہ چھِ اَسہِ دَرُن۔ مگر لُکھ چھِ پرٛاران، نہ، صُبحٲے گژھِ عیٖد آسٕنۍ، صُبحٲے گژھِ۔ یہِ RIZBR چھُنہ یہِ یوٗزر نیم، جِگر، ژٕ کرناوَتھ بہٕ پانے سیوٚد۔ ژےٚ چھُے مےٚ سکریٖن شاٹ تھوٚمُت تُلِتھ۔ ژےٚ چھیا پتہ کٲنٛسہِ کڑو کومنٹن منٛز لیکھ تتھ خلاف کیٛاہ ہیٚکہِ گٔژھِتھ؟ ژےٚ لگی پانے پتہ وۄنۍ۔ ژےٚ اوسُے کیٛاہ تام لیکھ کٔڑمٕژ، مےٚ تھوٚو تتھ سکریٖن شاٹ کٔڑِتھ، تٔتی لگی ژےٚ پَے پانے وۄنۍ۔ کنفٔرم کرو۔ وٕنہِ چھِنہٕ عیٖدے یار، وٕنہِ چھِنہٕ کانٛہہ انفارمیشن اتھ بارس منٛز کِہیٖنۍ۔ لو فرام اننت ناگ۔ عیٖد آسہِ انشاء اللہ رٲضۍ، یِتھ پٲٹھۍ آیہِ نہٕ وٕنہِ ژٔنٛدٕر وغیرہ اَتھِ کینٛہہ۔ کس کو دی گالی بھائی؟ جِگر، مےٚ چھِ سکریٖن شاٹ یِتھے پٲٹھی۔ لو فرام ترال، آری پال بلال چھُس بہٕ۔ شُکریہ بھائی اَسہِ سۭتۍ جُڑنہٕ خٲطرٕ۔ آری پال آیس بہٕ اوترٕ شاید۔ آ، آری پال ترال۔ کُس وَنان پگہے گژھِ آسٕنۍ عیٖد، کُس وَنان رٲضۍ گژھِ آسٕنۍ عیٖد؟ کُس وَنان پگاہ گژھِ آسٕنۍ عیٖد؟ ژٕ کَر پرٛٮ۪زَنٹ پگہُک۔ بہٕ وٕچھِ کُس کُس چھُ یَژھان پگاہ گژھِ عیٖد آسٕنۍ۔ رسِک چھُ زُو لگان، شُکریہ جِگر، شُکریہ۔ لو فرام کیٛاہ تام، کیٛاہ تام، کیٛاہ تام۔ لو فرام کرالپورہ کپوارہ، شُکریہ جِگر۔ Big fan bro from Wagar Budgam, شُکریہ جِگر۔ السلام علیکم راسِک برو، آپ میرے میسج کا جواب نہیں دیتے۔ وعلیکم السلام جِگر، بہٕ چھُس دِوان، ییٚلہِ بہٕ وٕچھِ کٲنٛسہِ ہٕنٛز میسیج، بہٕ چھُس رِپلاے کران۔ میں نے نہیں دی گالی بھائی، میرے کزن نے، چلو بھائی، کوئی نہیں، وٕچھو۔ Love from Bandipora, love you too dear. یہِ کُس RZ؟ مےٚ نہٕ جِگر پَے کینٛہہ، ژٕ وٕچھُن پانَے۔ Your number please. عید کب ہے بھائی؟ عیٖد چھِ، کُس چھُ یَژھان صُبحٲے گژھِ عیٖد آسٕنۍ؟ کُس چھُ یَژھان رٲضۍ گژھِ عیٖد آسٕنۍ؟ وَنہ کُس تام آپ کُرکُری کھا رہے ہو؟ وٕچھِو بہٕ کیٛاہ چھُس کھٮ۪وان۔ یِمَن چھِ مَزٕ فِٹ۔ السلام علیکم برٛدر، عید کر بھائی؟ مےٚ چھُکھ ژٕ ٹوٹھ ٹوٹھ کران۔ شُکریہ جِگر، شُکریہ۔ لو فرام گاندربل۔ میں ہوں بلال، جس کو ولاگ میں لایا۔ اچھا بلال بھائی، ٹھیٖک چھُکھا جِگر؟ ژٕ چھُکھ تَنہٕ پٮ۪ٹھ غٲبٕے یار۔ لو فرام سرینگر، شُکریہ، شُکریہ۔ میون یار، پگاہ آسہِ عیٖد، مےٚ أنۍ ٲدۍ نوٚو ٹرٛوزر ییٚتہِ۔ مےٚ أنۍ ٲدۍ نوٚو ٹرٛوزر، مےٚ ووٚن پگاہ آسہِ عیٖد یار، فِلحال چھِ وَنان ژٔنٛدرَے چھِنہٕ اَتھِ یِوان یار، وٕنہِ چھِ گاران، وَنان ژٔنٛدٕر چھِنہٕ کُنی۔ بِگ فین جِگر، شُکریہ جِگر بٹوار۔ راسِک لالا کر وۄنۍ نِندر، بٔلۍ پوٗرِس کھوٚت یہِ سٔہلاب۔ لو فرام سری لنکا، اچھا، سری لنکا، سری لنکا پٮ۪ٹھ تہِ چھِ یہِ یورٕ وٕچھان، ہا، ویٖڈیو۔ جگر عید کب ہے؟ جمیل ملک بول رہا ہوں۔ اچھا جگر، عیٖد چھِ سٲری پرٛاران یار، عیٖد۔ وۄنۍ زَن پرٛٲرِو بیٚیہِ اَکھ دۄہ، پَتہٕ کیٛاہ گژھِ یار؟ صبر گژھِ کَرُن یار۔ روزدَر، وۄنۍ زَن پیٚیو اَکھ دۄہ بیٚیہِ دَرُن۔ تُہۍ گٔژھِو خۄش آسٕنۍ کہِ اَسہِ چھِ بیٛاکھ روزدَر، بیٛاکھ روزٕ دۄہ دَرُن۔ مگر سٲری چھِ وَنان، کر چھِ عیٖد؟ میرا ڈاٹا ختم ہوا ہے برو، نیوز دیکھتے۔ مےٚ چھُ پانہٕ گوٚمُت واللہ ڈاٹا ختم یار۔ کۭژاہ MB آسہٕ مےٚ، تو مےٚ ووٚن بہٕ کَرٕ لایِو سٹریٖم۔ کل عید نہیں ہے۔ بِگ فین دٲنوٗ جٹ، شُکریہ جِگر، شُکریہ۔ شُکریہ جِگر، ژےٚ خٲطرٕ چھُ مےٚ یہِ تھوٚومُت، اگر کھٮ۪کھ تہٕ۔ سیٹرڈے ہے انشاءاللہ، لگہِ پتہ۔ ونان أڑۍ سنڈے چھِ عیٖد، تۄہہِ کیٛاہ باسان یہِ؟ ونان سنڈے چھِ آتھوار۔ آتھوار ونان عیٖد چھِ آتھوار۔ لو فرام ویری ناگ، شُکریہ جِگر۔ اپنا نمبر دو۔ چلو، اگر کینٛہہ کٲم آسہِ، تُہۍ ہیٚکِو مےٚ اِنسٹاہَس پٮ۪ٹھ ٹیکسٹ کٔرِتھ۔ کٲشُر بوے، ایڈوانس عیٖد مُبارک۔ سلامت، سلامت۔ تۄہہِ تہِ چھُو ساروِیَن میٛانہِ طرفہٕ ایڈوانس برونٛہہ زٕ دۄہ عیٖد مُبارک۔ کیٛازِکہِ وَننہٕ چھِ یِوان، آتھوارِ چھِ عیٖد۔ بہٕ آسو مذاق کران، کھوٗژِو ما کینٛہہ۔ لگہِ پتہ کر آسہِ عیٖد، یِتھ پٲٹھۍ چھِ یِوان وَننہٕ بَٹوارِ آسہِ۔ Love from Shopian. Love you too, dear. مےٚ سونٛچے تھوڑا کرو لایِو سٹریٖم۔ واریاہ چھِ پرٛاران عیٖد کر چھِ، عیٖد کر چھِ، تو لایِو سٹریٖمَس منٛز وَنو تھوڑا یِمَن عیٖد کر چھِ۔ وٕنہِ چھِنہٕ کانٛہہ پَے یار عیٖد کر چھِ، مگر یِتھ پٲٹھۍ چھِ یِوان وَننہٕ رٲژ چھِ عیٖد۔ وٕنہِ ٲسۍ گران ژٔنٛدٕر، مگر ژٔنٛدٕر لٔج نہٕ اَتھِ کینٛہہ۔ کُس ہے وَنان، بِلیا مےٚ ووٚن، ژٕ وَنَکھ اَصلی خبر، مگر ژےٚ کوٚرُتھ موٗڈ خراب۔ وۄنۍ زَن پیٚیہِ اَکھ دۄہ بیٚیہِ دَرُن، پَتہٕ کیٛاہ گوٚو یار؟ ییٚلہِ یِم 29 دۄہ، وۄنۍ زَن دَرَکھ بیٚیہِ اَکھ دۄہ، پَتہٕ کیٛاہ گوٚو؟ ژٕ گژھکھ خۄش آسُن کہِ مےٚ چھِ روز اَکھ دۄہ دَرُن بیٚیہِ۔ چھُنہ یار، خوش نصیٖب چھُکھ ژٕ۔ مےٚ وۄنۍ، مےٚ سونٛچے کینٛہہ ٹایمَس خٲطرٕ کَرو أسۍ بایَن سۭتۍ کَتھ۔ تو 7 مِنَٹ آ گٔے مےٚ ییٖتِس کالَس لایِو سٹریٖم پٮ۪ٹھ۔ مےٚ باسان وۄنۍ کَرو، مےٚ چھِ بیٛاکھ چَنَل، تَتھی پٮ۪ٹھ کَرو لایِو سٹریٖم۔ 8، 8، 10 مِنَٹ گٔژھ دۄنوَے لایِو سٹریٖم دۄنوَے چَنلَن پٮ۪ٹھ۔ تو لو فرام کوکرناگ، محمد جمیٖل، شُکریہ۔ چلو، بہٕ کَرو بیٚکِس ID پٮ۪ٹھ لایِو سٹریٖم، پَتہٕ کَرٕ پیجَس پٮ۪ٹھ بہٕ لایِو سٹریٖم، پَتہٕ ترٛاوو نیٚنٛدر۔ باقی اگر کٲنٛسہِ کانٛہہ تہِ کٲم آسہِ، سُہ ہیٚکہِ مےٚ اِنسٹاہَس پٮ۪ٹھ ٹیکسٹ کٔرِتھ۔ اِنسٹاہَس پٮ۪ٹھ چھِ مےٚ ID کٲشُر بوے 2۔ باقی اللہ حافظ۔